ڈکھ پرنیے چھ، ڈکھ پامن نکھ تھاو کنیے، ڈکھ پرنیے چھ، شوٗبوٕنۍ چھ، لوٗبوٕنۍ یے، ڈکھ پرنیے چھ۔ یُس کرِ گُنگُل تہٕ سُے کرِ کرٛاو، ووٚن شیخ نوٗر دیٖنن۔ سیٖنہٕ سِپر چھکھ کُنۍ زٔنیے، ڈکھ پرنیے چھ، شوٗبوٕنۍ چھ، لوٗبوٕنۍ یے، ڈکھ پرنیے چھ۔ ہو استان دٔچھ گنڈی گنڈی ہے، زایکھ ماجہِ مٲلِس، ویسران کوے چھکھ چند چھنیے، ڈکھ پرنیے چھ، ڈکھ پرنیے چھ، ڈکھ پرنیے چھ۔ May I come in, sir? Come in. Good morning, sir. Very good morning. یہِ بینک چھُنہٕ سون، یہِ بینک چھُ تُہُنٛد، اس لیے چھَنہٕ اجازت ہٮ۪نٕچ کانٛہہ تہِ ضروٗرت۔ نو سر، سۄ کتھ چھَنہٕ۔ وۄنۍ گوٚو، مےٚ چھُ اجازت ہٮ۪نس عادتھٕے گوٚمُت۔ یا یہِ بوٗزِو، یہِ چھُ وۄنۍ میانہِ زندگی ہُنٛد مقصد تہِ بنیومُت۔ اچھا، یہِ ؤنۍتو، اَسہِ لایق کیٛاہ حُکُم چھُ؟ Oh, sorry, please take your seat. Thank you, sir. سر، عرض اوسُم، مےٚ حض اوس لون کڑُن، تَمہِ خٲطرٕ کیٛاہ پیٚیہِ مےٚ کرُن؟ کانٛہہ تہِ لون کڑنہٕ باپتھ چھِ کینٛہہ روٗلز آسان تہٕ کینٛہہ فارمیلٹی پوٗرٕ پٮ۪وان کرٕنۍ۔ تُہنٛز کوالیفکیشن کیٛاہ چھِ؟ Sir, I'm MA in English. Good. ژےٚ ہیٚکی آسٲنی سان لون میٖلِتھ، مگر اکھ کوٗر، ژٕ کیٛازِ کَڑکھ لون؟ ژےٚ پَزی نوکری خٲطرٕ فارم بَرُن۔ ژٕ گژھکھ ایٖزِلی ایڈجسٹ۔ سر، واریاہ فارم بٔرۍ، واریاہن نوکرین خٲطرٕ دِتِم جایہِ جایہِ انٹرویو تہِ سٮ۪ٹھاہ، مگر وۄنۍ چھَس تھٔچمٕژ۔ سورُے درٛاو بے فضوٗل۔ وۄنۍ کیٛاہ حُکُم چھُ مےٚ لایق؟ اَمہِ بغٲر چھا مےٚ لایق کانٛہہ حُکُم؟ حُکُم نہٕ سر، عرض اوسُم۔ مےٚ چھُ فٲصلہٕ کوٚرمُت زِ بہٕ کرٕ KAS۔ تَمی خٲطرٕ چھُم لون کَڑُن۔ کوریا، کانٛہہ سرٹیفکیٹ چھا تۄہہِ سۭتۍ؟ سر، یہِ چھِ میانہِ زندگی ہٕنٛز کارکردگی۔ او، ژٕ ما چھکھ تٔمِس محمد سلطانٕنۍ کوٗر، یُس سکوٗل چپرٲسۍ اوس؟ اہن حض، بہٕ چھَس تٔمسٕے چپرٲسۍ سٕنٛز کوٗر، یَس نہٕ کانٛہہ تہِ عزت اوس کران۔ تۄہہِ چھَنہٕ پتہ محمد سلطان کیٛاہ اوس۔ تِہُنٛد لول محبت، سکوٗل شُرٮ۪ن سۭتۍ اَسُن گِنٛدُن، تسُنٛد أکِس أکِس سکوٗل بچس حوصلہٕ دیُن، سُہ کُس کرِ؟ تٔمۍ سٕنٛدی حوصلن واتنٲونس بہٕ یتھ مُقامس تام۔ تہِ نہ حض چھُنہٕ پوٚز، سر۔ تہِ چھُ پوٚز۔ تُہۍ کیٛازِ آیوٕ پانہٕ؟ اگر تُہۍ محمد سلطانُن حوالہٕ دِتھ پنٕنۍ کاغذات سوٗزِو، بہٕ کرٕ چشمو سۭتی کٲم۔ چلو، أسۍ تہِ والو محمد سلطانُن کینٛہہ نکھٕ۔ یہِ سرٹیفکیٹ پیٚیہِ تۄہہِ ییٚتی تھاوٕنۍ، باقی ہیٚکِو تُہۍ نِتھ۔ Thank you, sir. Thank you very much. My pleasure. یاور، یاور، یہِ واتناو ژٕ مُقامن پٮ۪ٹھ۔ مگر اگر سِر کوٚڑُتھ نا، خراب گژھکھ۔ مگر عامر، میون خرچہٕ؟ خرچہٕ گوٚو تیٚلہِ، ییٚلہِ مُقامس واتہِ۔ اس لیے نیر ژٕ جلدی۔ اچھا، نیر ژٕ، نیر ژٕ۔ نیر، اوکے۔ یاور۔ یہِ نفر کُس اوس؟ ژٕ کیٛاہ ییٚتنَس کران؟ رِفت، ژٕ کوٚت درٛامٕژ؟ یہِ چھُنہٕ میانہِ کتھِ جواب۔ یہِ اوس کُس؟ آز کل کیٛاہ چھُکھ کران؟ ہتا تی، یہِ ژٕ چھکھ کران۔ میٲنۍ کتھ ترٛاو۔ بہٕ چھَس اکھ کوٗر۔ ژےٚ تہٕ مےٚ منٛز چھِ واریاہ فرق۔ رِفت، أزکِس زمانس منٛز چھے کورِ تہٕ لڑکس کانٛہہ فرق؟ اچھا، نیر ژٕ وٕنکیٚنس، بیٚیہِ وِزے کرو کتھ۔ ونو، ژٕ کیٛازِ نہٕ میانہِ کتھِ جواب دِوان؟ ونو۔ یہِ کیٛاہ؟ کِہیٖنۍ نے۔ اوہو، آز چھِ پرٛٲنۍ کلاس فیلو سمکھیمٕتۍ۔ یاور، وارے چھُکھا؟ اہنہِ، ٹھیٖک پٲٹھۍ۔ وارے ڈیزی؟ اہنہِ، ٹھیٖک پٲٹھۍ۔ کیٛاہ دٔلیٖل؟ ژٕ کیٛاہ چھُکھ جلدی منٛز؟ کُنہِ جایہِ ما چھُکھ مُلازمت کران؟ اہنہِ، یہِ چھُ پرٛایویٹ فرمہِ منٛز نوکری کران۔ نیر سا یاور، ژےٚ گژھی ژیر۔ اچھا، وۄنۍ نیرو۔ اوہو، رِفت، أمِس دی اصل پٲٹھۍ پٔرمِشن۔ وُمبُر گٔیی أمِس مدد کران، چانہِ پٔرمِشن بغٲر نیریا یہِ؟ نیر۔ آز کیٛاہ چھکھ کران؟ رِفے، کیٛاہ کرٕ؟ ژےٚ چھے نا خبر زِ کورٮ۪ن چھُ پٮ۪وان وقتس سۭتۍ پکُن۔ بیٚیہِ نے مون نہٕ مےٚ بٲے بہٕ نوکری کرٕنۍ۔ کوٚر تہِ خانٛدر، بڑٕ خراب درٛایکھ، پرٛژھُتھ تہِ نہٕ۔ ناراض مہ گژھ، وُنہِ کوٚر نہٕ مےٚ خانٛدر، وۄنۍ گوٚو اینگیجمنٹ گٔیم۔ سُہ کیٛاہ جِجا چھِ کران؟ سُہ چھُ وکالت کران ہائی کورٹس منٛز۔ ژٕ کیٛاہ چھےٚ کران؟ بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ دِوان اکھ اکھ انٹرویوا۔ بس، یوٚتام کوٚٹھۍ پکن، توٚتام چھُ پکُن۔ فی الحال چھَس بہٕ KASٕچ تیٲری کران۔ میون خۄدا دیٖنے کامیٲبی۔ رِفت، بیٚیہِ ٲسٕم اکھ کتھ ونٕنۍ، خبر بُرٕ ما لگی؟ کۭژاہ چٲر چھکھ۔ بیٚنہِ چھا بیٚنہِ ہُنٛد بُرٕ لگان؟ وَنی۔ اگر میانہِ مدتُک ضروٗرت پیوٚوُے نا، مےٚ ؤنۍ زِ۔ کیس کرنہٕ خٲطرٕ چھِ واریاہ پونٛسن ہٕنٛز ضروٗرت پٮ۪وان۔ مےٚ دوٚپ بدلییَکھ ما ژٕ تہِ۔ ژےٚ وَنَے نہٕ، تیٚلہِ کٔمِس وَنہٕ؟ اچھا پَکھ وَل گرٕ دِمو نظر۔ پَکھ، بہٕ دِمہٕ آز واریاہ کِلۍ تَپٲرۍ نظر۔ پَکھ۔ یاور، بہٕ اوسُس ژےٚ نِش پکان۔ ژٕ رَٹھ یہِ مال، ژٕ نیر جلدی۔ مےٚ چھُ پُلیٖس پتھ۔ نہ سا بایا، بہٕ نہ سا ہٮ۪کے نہٕ رٔٹِتھ۔ ہتا بٔلکِن تِمن مے پٮ۪ٹھ شک گوٚو۔ اوہو یاور، ژٕ کون چھُکھ سمجھان؟ پُلیٖس چھُ مےٚ پتھ۔ ژےٚ پٮ۪ٹھ چھُنہٕ تِمن شک۔ نتہٕ پھسو أسۍ دۄشوے۔ چلو ٹھیٖک چھُ، بہٕ رٹے۔ مگر میون حصہٕ؟ اوہو یاور، یہِ خۄش چھی تہِ رٹکھ ییٚمی پٮ۪ٹھ۔ مگر ژٕ نیر تہٕ وٕنکٮ۪س۔ مگر یارا، مےٚ گژھی نقدٕے آسُن۔ رٹ با، یہِ گوٚوُے نقدٕے۔ یہِ گوٚوُے تانۍ خرچہٕ۔ یہِ باقٕے تہِ تُل اَمی پٮ۪ٹھ۔ مگر ژٕ نیر وٕنکٮ۪س، پلیٖز۔ رٹ بیٚیہِ۔ اوکے یاور۔ کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل؟ ہے میڈم جی، ژٕ آیکھ حظ ییٚمہِ سڑکہِ؟ بِلکُل۔ اَپٲرۍ ما وُچھ تۄہہِ بیٚیہِ کانٛہہ لٔڑکہٕ ژَلان؟ آ، آ، سُہ ژوٚلوٕ ہُپٲرۍ۔ مگر یہِ کیٛاہ چھُن روٚٹمُت؟ یہِ ترٛٲوِن یَلہٕ، یہِ چھُ مےٚ بوے۔ ہے، اَدٕ حظ چھِ بوے۔ اَسہِ حظ چھِ أمِس تلٲشی کَرٕنۍ گۄڈٕ۔ تلٲشی؟ مگر کیٛازِ؟ جناب، مےٚ باسان میڈم جی چھِ ٹھیٖکھٕے وَنان۔ قسم، قسم، ہتہِ پٮ۪ٹھ وَنان کٲڑا سوچ تھاوان۔ کر تلٲشی۔ مگر کیٛازِ؟ کیٛازِ کٔرِوُس تلٲشی؟ میڈم جی، اَسہِ چھُ شک، یہِ ما چھُ ڈرگس اورٕ یورٕ واتناوان۔ آ۔ غلط کامہِ کران۔ ٹھیٖک چھُ، کٔرِو تلٲشی۔ اہن حظ، کر حظ تلٲشی؟ جناب۔ اچھا۔ میڈم جی، اَسہِ چھُ باسان، یہِ لگہِ نہٕ یِمن کارٕ۔ یہِ چھُ شریٖفٕے باسان ویسے بٕتھِ۔ فِلحال کُن وٕچھ۔ آ، یہِ چھُ شریٖفٕے باسان۔ آ، پکا۔ پٔکِو پکا۔ جناب۔ یاور، ژٕ چھُکھ وۄنۍ یوٗت گِریومُت؟ ژٕ چھُکھ وۄنۍ ڈرگ سپلاے کران؟ آ رِفت، آ۔ مےٚ مہ کر وۄنۍ نصیحت۔ بہٕ چھُس بوٚڑ بارٕ سمگلر بنیومُت۔ تہٕ مےٚ چھُ اکھ اکھ نوجوان یہِ زہر دِتھ کھوکھلہٕ کرُن۔ بس، مےٚ چھَنہٕ چانہِ نصیحت ہٕنٛز ضروٗرت۔ یاور، یِم بے گُناہ ژٕ نشٕکۍ عٲدی بناوہکھ، تِمن ہٕنٛدۍ مٲنٛزِ اتھٕ دٲرِتھ بیٚنٮ۪ن پٮ۪ٹھ کیٛاہ گُزرِ؟ تِہنٛدۍ گۄناہ تہِ ہٮ۪کھا؟ رِفت، رِفت، کانٛہہ بوے تھاوَن نہٕ پننہِ بیٚنہِ ہُنٛد ہمدرد۔ ژٕ چھَکھ نا وٕچھان مےٚ کیٛاہ گوٚو، میانٮ۪ن ارمانن کیٛاہ گوٚو، میانٮ۪ن بیٚنٮ۪ن کیٛاہ گوٚو؟ رِفت، رِفت، ژٕ ٲسٕکھ نا مےٚ بیٚنہِ، ژٕ لٲجہکھ نے رنٛگہٕ رنٛگہٕ داوس۔ سماج سُدھارنہٕ خٲطرٕ چھِ ہتہٕ بَزٕ وَتہٕ، مگر یۄس وَتھ ژےٚ اختیار چھَتھ کٔرمٕژ، سۄ چھِ جُرمہٕ کِس انتہاہس پٮ۪ٹھ ختم گژھان۔ بس رِفت، بس، بوٗز مےٚ چون لیکچر، بہٕ درٛاسَے۔ ژٕ راوراوکھ اکہِ دۄہ پنُن پان۔ یاور، ژٕ کیٛاہ درٛاکھ مےٚ وٕچھِتھ سیوٚدُے؟ مےٚ کیٛاہ چھُ وۄنۍ ژےٚ کَرُن؟ مےٚ چھِ کٲم۔ واہ، یہِ شرافت ڈونٛگ چھا نقلی کِنہٕ اصلی؟ ڈونٛگ؟ بہٕ ہا چھُسے پوٚز وَنان، مےٚ نا چھَنہٕ یِمَن فضوٗل کلامَن سان فرصت۔ اکھ مِنٹ ٹھٔہر یاور، عامر تہِ چھُ ییٚتی، یہِ چھُے ژےٚ سمکھُن یژھان۔ یاور، ژٕ سمکھیوکھٕے نہٕ اوترٕ پٮ۪ٹھ، خٲرٕے اوسا؟ اہن خٲرٕے ہا اوس۔ یہِ وَن تَم تۄہہِ کیٛاہ چھُو مےٚ وَنُن؟ مےٚ کیٛاہ سا جلدی پہن۔ بوز یاور، ژٕ چھُکھ مےٚ واریاہن پارٹین سۭتۍ انٹرڈیوس کوٚرمُت۔ ژٕ یہِ مےٚ سۭتۍ تہٕ تِمن دِ کینٛہہ براؤن شُگر پھوٚلۍ۔ لسٹ چھُ بنٲوِتھ۔ بس، یِژٕے چھِ کٲم۔ نہ عامر، نہ۔ نہ، بہٕ کرٕ نہٕ یہِ ذلیل کٲم۔ مےٚ وُچھ زِ یِم ڈرگس یوٗز کرن وٲلۍ کِتھ کٔنۍ چھِ پننہِ زندگی نِش اتھٕ چھلان۔ عامر، عامر، یہِ ہا چھُ گۄناہ۔ یاور، یہِ گوٚژھ تَمہِ وِزِ سونٛچُن، ییٚلہِ نہٕ مےٚ وَتہِ اوسُکھ پکنہٕ دِوان۔ اگر وۄنۍ یہِ کھۄنہٕ وۄٹھ کھۄر تہِ کھنکھ، بہٕ دِمے نہٕ ژےٚ گینگ منٛز نٮ۪بر نیرنہٕ۔ بوٗزتھٕ یاور؟ عامر، عامر، ژےٚ دِتِتھ مےٚ برٛم۔ اگرے مےٚ گۄڈٕ آسہِ ہا پتہ زِ ژٕ چھُکھ یِمہٕ کامہِ کران، مےٚ ہسا ژٕ سیکنڈن منٛز پُلیٖسَس اَتھِ گرفتار کرنومُت۔ واہ یاور، واہ۔ ادٕ وُنہِ کٕم ناوٕ گٔے نیٖرِتھ؟ واہ یاور واہ، گۄڈٕ پھس ژٕ پانہٕ تہٕ پتہٕ واتہِ اَسہِ پٮ۪ٹھ تہِ ژھٹھ۔ یاور، کتھ چھِ صرف اکھ، یُس سانہِ گینگہِ منٛز شٲمِل چھُ سپدان، سُہ چھُ صرف وفادٲری ترجیح دِوان، بس۔ تہِ کیٛاہ گوٚو؟ ساتھ دیُن تہٕ سوال نہٕ، نتہٕ مرُن۔ انڈرسٹینڈ؟ تِکیٛازِ یی چھُ حُکمِ حٲکِم تہٕ تی چھُ صحیح تہِ۔ گینگہِ ہُنٛد سردار کُس؟ یعنی زیُٹھ کُس؟ بہٕ سمکھٕ تٔتھۍ۔ ہو ہو ہو۔ یہِ ہسا چھُ تھدٮ۪ن گُرٮ۪ن کھسنٕکۍ خواب وٕچھان۔ یاور، دُبارٕ یِژھ کتھ اگر کٔرٕتھ۔ پتہٕ؟ پتہٕ کیٛاہ کرکھ؟ پتہٕ کیٛاہ؟ میانہِ خۄداے، یِہوٚے ؤلی کٲمِل اوٚن مےٚ ؤسیٖلہٕ۔ میانہِ رِفتس دِتہٕ روزگارٕچ برات۔ میٛانہِ بَبا، کاسہٕ تَس سورُے گرٛہُن۔ میٛانہِ آگا، زیٖٹھِس تہٕ کرٛٲٹھِس اِمتِحانَس کَرتَنَم کامیاب۔ میٛانہِ آگا، سٲنۍ تمع تہِ اَنتہٕ بجا، جمع اَنتَم یِم تمع۔ بَنے یَتھ دربارَس منٛز بوٚڑ بارٕ نیاز میٛانہِ آگا۔ کَرتَم یِمَن کورٮ۪ن رٲچھ تہٕ رفاقت۔ دیٖدی، مےٚ اوس خواب وٕچھمُت، ژٕ گژھکھ ضروٗر کامیاب۔ اِنشاءاللہ، ییٚمی دربار میلہِ مےٚ ضروٗر کامیٲبی۔ أمِس یی نہٕ اَسہِ یتیٖم بیٚنٮ۪ن ہُنٛد آر۔ مٲلۍ سُنٛد سایہِ تہِ نیوٗن۔ وۄنۍ کرنکھ پانہٕ تہِ رحمٕچ نظر۔ سید صٲبا، رحم۔ پٔکِو لگو بلاے، پٔکِو وۄنۍ نیرو۔ یِہوٚے دِیِو ییٚمی پننہِ دربار کامیٲبی۔ سٲری تمع انہِ بجا۔ پٔکِو، پٔکِو لگو بلاے۔ کِہیٖنۍ، ہے، ترٛیش۔ رَٹھ ترٛیش۔ گۄڈٕ کٲشِرۍ لَٹہِ وَنٕنۍ یِم بَد کار ترٛاو ژٕ۔ یِم کامہِ حظ چھِ لَفنٛگَن ہٕنٛز۔ یہِ کوٚر مےٚ ژےٚ۔ أمۍ أنۍ عامرَن تہٕ راجوَن۔ مگر کیٛازِ؟ اَمی باپَتھ ہے، یہِ ژٕ مےٚ وَنان چھَکھ۔ کیٛاہ ووٚنتھَکھ؟ گۄڈٕ سنٛبھال دَوا، صبر۔ ہَتہٕ یی وَنیومَکھ، دَپیومَکھ، یہِ حظ چھِ سماج دُشمَنَن ہٕنٛز کٲم۔ اَدٕ مَتہٕ بوز ژٕ تہِ، کُس حال کوٚرہُم۔ تِمَن کُس چھُ یہِ ڈرٛگ سپلاے کران؟ ہَتہٕ تی پرٛژھیومَکھ، تٔتھۍ پٮ۪ٹھَے کوٚرہُم یہِ حال۔ دوٚپمَکھ، تۄہہِ کُس چھُو باس؟ بہٕ کَرٕ تٔمۍ سٕے سۭتۍ کَتھ۔ خۄد ژےٚ چھے نہٕ تِہُنٛد کینٛہہ پَے پَتہ۔ نہ، کَتہِ چھَم؟ اچھا، ژھٕنُکھ وۄنۍ ترٛٹھ۔ أزکہِ پٮ۪ٹھ ہیٚزٮ۪ن تِہُنٛد ناو تہِ۔ خۄدایَن کوٚرنَس تَمہِ زالہٕ منٛز رِہا۔ ناے رِفت، توٚتام نے پھیرے نہٕ وۄنۍ بہٕ پَتھ، یوٚتام نہٕ تِہِنٛدِ گینٛگہِ ہُنٛد یہِ باس وٕچھن۔ مگر پَتہٕ کیٛاہ کَرَکھ؟ پَتہٕ ہے دِم پُلیٖسَس پَے تہٕ کَرناوَن سٲرٕے گینٛگ گِرفتار۔ تَلہ ترٛاو وۄنۍ یہِ اِنتقام، بَناو پَنٕنۍ زِندگی۔ خۄشے زِندگی رِفت۔ سۄے گٔے کرتام جُرمہٕ کِس دُنیاہَس منٛز دفن۔ تَوَے ژٕ وٕچھ، ڈاکہٕ وول اوس آمُت ہٮ۪تھ، یہِ کھول تہٕ یہِ وٕچھ ژٕ کیٛاہ چھُ۔ تُلہٕ مٔمی، أمِس چھِ سَتھ چاے کَپ۔ الحمدللہ۔ یا، مےٚ چھُ وۄنۍ کیس سَجان۔ کیس؟ مےٚ وَن تہٕ، یُس اَتھ خرچہٕ لَگہِ، سُہ کَتہِ اَنَکھ؟ اَتھ ہے چھِ رۄپیہِ بَلاے لَگان۔ بینکن دیُتنم لون۔ اگرے میون مانکھ، کڑ ژٕ تہِ لون۔ کر پنٕنۍ زندگی بیٚیہِ اکہِ لٹہِ شروٗع۔ ناے، مےٚ ٲس چٲنی فِکر۔ وۄنۍ آو أچھن گاش۔ اکھ وۄمید بڑیم زِ ژےٚ چھُے ستارٕ روشن سپدن وول۔ اچھا، بہٕ نیرے۔ ژےٚ گژھِ وۄنۍ میانہِ سۭتۍ ہرجے۔ بیٚیہِ یہِ روٗہی نہٕ ییٚتہِ کِہیٖنۍ، سۄ چھا ٹھیٖک؟ اہن حظ، مگر کوٚت گژھکھ وۄنۍ؟ بہٕ گژھٕ بیٚیہِ تٔتھۍ گینگہِ منٛز، تِہُنٛدُے بٔنِتھ، تہٕ پنُن قسم کرٕ پوٗرٕ۔ اچھا، بہٕ نیرٕ۔ یاوٕ۔ ہیلو، رِفت۔ او، اسلم۔ رِفت جی، اگر تۄہہِ تہِ یپٲرۍ یُن چھُ، تیٚلہِ چھِ میٲنۍ یہِ معموٗلی گٲڑۍ حٲضِر۔ اسلم، باسان چھُم بختہٕ بوٚڑ چھُکھ۔ خۄدایَن چھَنَے نا یٲری کٔرمٕژ، تَمی چھےٚ یہِ گٲڑۍ تھٲومٕژ۔ ڈیزی، یٲری گٔے تیٚلہِ، ییٚلہِ سٲری یار دوس رٲضی آسن۔ خبر چٲنۍ یہِ وٮ۪س رِفت کیٛازِ چھِ مےٚ ییٖژاہ ناراض؟ اوہو اسلم، ژےٚ چھے خبر کیٛاہ غلط فہمی۔ رِفت چھِ گۄڈٕنِکۍ پٮ۪ٹھے یِژھٕے۔ پکھ ڈیزی، نیرو وۄنۍ، ژیر گوٚو۔ رِفے، اسلمے ونان چھُ پکہِ جلدی تہِ گژھِ۔ تہِ بنہِ نہٕ۔ أمیٖر اگر غریٖبس کانٛہہ مِنت تھاوِ، پرواے چھُنہٕ۔ مگر بے بس تہٕ لاچار زٲنِتھ اگر لتہِ تل کرٮ۪س، تٔمِس ہیٚکہِ نہٕ شاہ تہِ کھٔسِتھ۔ اوہو رِفت، چون یہِ أمیٖر غریٖب، چون یہِ لتہِ تل تھاوُن چھُنہٕ مےٚ فِکری تران۔ ڈیزی، بہٕ چھُس بوٚڑ بدقسمت، ہر وَنان تُہۍ میانہِ یتھ گاڑِ کھٔسِو۔ اسلم، اکھ کتھ ونے، غریٖب سُنٛد آہ ییٚلہِ ہیوٚر واتان چھُ، عرشِ عظیٖم چھُ لرزان۔ بیٚیہِ تھاوے اکھ نصیحت کٔرِتھ، غریٖب چھُ پنُن پرٛٮ۪تھ کانٛہہ چیٖز داوس لاگان، مگر ییٚلہِ تٔمِس یزتس پٮ۪ٹھ واتان چھُ، سُہ چھُ طوٗفان بنان۔ او، آز چھِ سُل چپراسِنۍ کوٗر تھز تھز کتھ کران۔ طوٗفان۔ رِفے، ژٕ کیٛاہ گوٚے؟ پاگلی وٕچھ، یہِ بِچور اوس سیوٚد کتھ کران۔ ادٕ ژٕ ٲسٕس یورٕ اولہٕ دولہٕ کتھٕ کران۔ مےٚ ٲس خبر ژٕ ونکھ یی۔ پراران ٲسٕس، پننہِ زیوِ گژھکھ ونٕنۍ۔ ژےٚ آسی باسیومُت، مےٚ ما چھُ خۄدایَن گُمن کوٚرمُت۔ مگر ژےٚ نے چھے نہٕ خبر، ییٚلہِ بہٕ أمۍ سُنٛد آفِس انٹرویو دِنہِ گٔیَس۔ ویل رِفت، آز چھُ کمرشل وقت۔ کچھ لے، کچھ دے۔ مگر اسلم صٲب، میانہِ یِم degrees. Only papers. صرف کاغذات۔ رِفت، بہٕ دِمے ژےٚ اکھ مشورٕ۔ ہرگاہ تۄہہِ مونوٕ، آپ کی لائف بن جائے گی۔ Sure sir, why not? سر، تۄہہِ نے ووٚنوٕے نہٕ۔ شوٗبوٕنی چھے، لوٗبوٕنی ڈیٚکہٕ پرٛنی چھے۔ شوٗبوٕنۍ چھے، لوٗبوٕنۍ ڈیٚکہٕ پرٛنی۔